بسم الله الرحمن الرحيم. الحمد لله والصلاة على نبينا محمد وآله الطيبين الطاهرين. راتھ کوٚر اسہِ گۄڈٕنِکِس درسس منٛز یہِ عرض کہِ اصوٗلِ دیٖن پرٛٮ۪تھ أکِس مُسلمانس چھُ زانُن وٲجِب، ترٛےٚ علم، اصوٗلِ دیٖن، فروعِ دیٖن تہٕ علمِ اخلاق۔ تمہِ منٛز ووٚن اسہِ اصوٗلِ دیٖنن منٛز چھنہٕ تقلیٖد، مگر فروعِ دیٖنن منٛز چھےٚ تقلیٖد کرٕنۍ۔ یا چھُ پانہٕ مُجتہد بنُن، یا چھےٚ تقلیٖد کرٕنۍ، نتہٕ چھُ تٔمِس احتیاط کرُن۔ اسہِ ووٚن اصوٗلِ دیٖنس منٛز ہسا چھِ احکامن چھِ پانٛژھ قٕسم، یا چھِ وٲجِب۔ وٲجِب کیٛاہ سا گوٚو؟ وٲجِب ہسا گوٚو سُہ، ییٚمیُک زن خۄدایَن اسہِ امر کوٚر۔ اگر نہٕ أسۍ سُہ بجا انو، خۄدا صٲب دِیہِ اسہِ تتھ پٮ۪ٹھ مار، چوب دِیہِ، عذاب کرِ۔ دپہِ، اگر ژےٚ مےٚ ووٚنُے یہِ ان بجا، مگر مےٚ کٔر کوتٲہی، مےٚ اوٚن نہٕ سُہ عمل بجا، خۄدا صٲبس چھُ حق بنان، سُہ دِیہِ مےٚ عذاب کرٮ۪م، سُہ دِیہِ مےٚ مار اتھ پٮ۪ٹھ۔ حرام گوٚو سۄ کٲم، ییٚمِچ کامہِ نِش خۄدایَن اسہِ منع کوٚر، دوٚپُن، أتھیو یہِ کٲم نہ کٔرۍزِ نہٕ۔ اگر بہٕ سۄ کٲم کرٕ نہٕ، خۄدا چھُ مےٚ جزا دِوان، سُہ چھُ مےٚ ثواب دِوان۔ اگر بہٕ سۄ کٲم انجام دِمہٕ، ییٚمہِ کامہِ ہُنٛد خۄدایَن مےٚ منع کوٚر، ہاں، خۄدایَس چھُ حق بنان، سُہ کرِ مےٚ عذاب۔ ہُتٮ۪تھ چھُ وٲجبس منٛز اگر نہٕ بہٕ انجام دِمہٕ، تتھ منٛز چھُم عذاب۔ ییٚتٮ۪تھ چھُ حرامس منٛز اگر بہٕ یہِ کٲم انجام دِنہٕ، یتھ منٛز چھُم عذاب۔ گوٚو، یہِ چھُ وٲجبس مُقابل۔ مُستحب کیٛاہ حض گوٚو؟ مُستحب گوٚو سۄ کٲم، اگر بہٕ انجام دِمہٕ، خۄدا صٲب دپان، احسن، واریاہ جان گوٚو، وَلہٕ بہٕ دِمے ژےٚ امیُک اجر۔ اگر نہٕ بہٕ انجام تہِ دِمہٕ، خۄدا دِیہِ نہٕ عذاب، کرِ نہٕ مےٚ کینٛہہ۔ اتھ مُقابلہٕ چھُ مکروہ۔ مکروہ کیٛاہ سا گوٚو؟ مکروہ ہسا گٔے سۄ کٲم یۄس نہٕ خۄدایس پسنٛد چھِ کینٛہہ۔ اگر وۄنۍ نعوذ باللہ بہٕ بجا انہٕ تہِ، خۄدا صٲب کرٮ۪و نہٕ عذاب کینٛہہ، دوٚپُن، جان نہ کوٚرُتھ نہٕ، ولے عذاب تہِ کرے نہٕ کینٛہہ۔ یہِ چھُ مُستحبس مُقابلہٕ۔ اگر نہٕ بہٕ انجام دِمہٕ، خۄدا صٲب دپان، مرحبا ٲسۍ نَے ژےٚ، ہل سا بہٕ دِمے ژےٚ کینٛژھا، کیٛازِ ژےٚ دِژٕتھ نہٕ یہِ کٲم انجام کینٛہہ، بلکہِ بہٕ کرے ژےٚ کینٛژھا اتھ منٛز معاونت، بہٕ کرے ژےٚ مدد امہِ باپتھ، کیٛازِ ژےٚ دِژٕتھ نہٕ، مےٚ ٲسٕے نہٕ یہِ پسنٛد، ژےٚ کوٚرُتھ ٹھیٖک یہِ کٔرٕتھ، وَلہٕ ژےٚ دِمے بہٕ امیُک میڈل دِمے ژےٚ بہٕ، امیُک ہدیہٕ کرے ژےٚ بہٕ پیش۔ مُباح گوٚو سۄ کٲم، نہ چھُ خۄدا صٲبٕے دَپان چھِ کرکھ تہٕ بہتر، نہ کرکھ تہٕ بہتر۔ مثلے، مثلاً أسۍ چمو ییٚتٮ۪تھ ترٛیش چھےٚ برونٛہہ کنہِ اَتھ، مےٚ چھَنہٕ ترٛیشی لٔجمٕژ، مگر بہٕ چمہٕ بسم اللہ، نہ چمہٕ بسم اللہ، اَتھ چھِ وَنان مُباح۔ یِم چھِ پانٛژھ قٕسم، مگر یِمن منٛز چھُ قوانینِ اسلامن منٛز، یِمن پانٛژن قٕسمن منٛز اَسہِ چھُ وٕچھُن وۄنۍ یۄس زَن یہِ نٮ۪ماز چھِ، اَمہِ باپتھ چھُ اَسہِ تقلیٖد کَرٕنۍ۔ تقلیٖد کیٛاہ حض گوٚو؟ تقلیٖد گوٚو، یا تہِ گژھِ پانہٕ مُجتہد اِنسان بَنان، وۄنۍ چھَنہٕ اَسہِ تیٖژ فرصت، أسۍ چھِ عموٗمی لوٗکھ، اَسہِ چھِ کٲم، زندگی چھےٚ کَرٕنۍ۔ حالا بہٕ چھُس وۄنۍ کٲنٛسہِ مُجتہد سٕنٛز تقلیٖد کَران۔ تقلیٖد گوٚو کٲنٛسہِ عٲلمہٕ سٕنٛدِس، مُجتہد سٕنٛدِس وَننَس پٮ۪ٹھ عمل کَرٕنۍ۔ سُہ وَنہِ احکامِ الہی، سُہ چھُ کینٛژو کِتابو منٛزٕ کَڑان احکامِ، اَکھ قرآن منٛزٕ، بیٚیہِ سُنت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن یِتھ پٲٹھۍ فرموو، تَمہِ نِش چھُ سُہ احکامِ الہی دِوان، یَتھ أسۍ وٕنکیٚنَس چھِ وَنان توضیح المسائل۔ أمۍ چھِ آسان 50 یا 60 ؤرِین أمۍ مُجتہدن اَتھ پٮ۪ٹھ کٲم کٔرمٕژ، أمۍ چھُ آسان حُکمِ خۄدا کوٚڑمُت۔ تَمہِ مُطابِق چھُ اَسہِ وَنان، ہے، نٮ۪ماز کِتھ پٲٹھۍ چھے ژےٚ پَرٕنۍ؟ اگر بہٕ أمۍ سٕنٛدِس وننس پٮ۪ٹھ عمل کرٕ، اتھ چھِ ونان تقلیٖد کرٕنۍ۔ یِنہٕ تُہۍ دٔپِو تقلیٖد چھِ أمۍ سٕنٛدۍ، خۄدا پیغمبرس تہِ پیٚیہِ تقلیٖد کرٕنۍ خۄدایہِ سٕنٛز۔ خۄدایَن ووٚن محمد رسول اللہ صلی اللہ علیہ وسلم، اہلِ بیتن پیٚیہِ پیغمبر سٕنٛز تقلیٖد، کیازِ پیغمبرن فرموو اہلِ بیتن۔ اہلِ بیتو دیُت اسہِ تانٮ۪تھ علم۔ علماء چھِ تِہنٛدِس وننس پٮ۪ٹھ عمل کران۔ تِمے علماء چھِ پتہٕ سانہِ باپتھ، کیازِ اسہِ چھنہٕ عرب زبان، أسۍ چھِنہٕ فارس زبان۔ یہِ چھُ عربی زبٲنۍ منٛز خۄداوندِ کریٖمن قانوٗن پیش کٔرمٕتۍ۔ وۄنۍ چھُ اکھ مُجتہد سبق پران، تٔمِس چھِ 18 علم پٮ۪وان پرٕنۍ۔ پتہٕ چھُ 18 علمن منٛز یہِ علم یہِ حٲصِل کران، مےٚ کِتھ پٲٹھۍ تگہِ یہِ نٮ۪مازِ ہٕنٛدۍ احکام بیان کرٕنۍ۔ پتہٕ چھُ سُہ عام اسہِ سانٮ۪ن لُکن ہٕنٛدِ باپتھ آسٲیِش کران۔ وۄنۍ اسہِ پزِ أمِس مُجتہد عٲلمس کُن، باعمل عٲلمس کُن رجوع کرُن، یِتھ پٲٹھۍ یہِ ونہِ، ژےٚ نٮ۪ماز چھےٚ یِتھ پٲٹھۍ ادا کرٕنۍ، مےٚ چھےٚ تِتھے پٲٹھۍ۔ یِتھ پٲٹھۍ یہِ ونہِ زکوٰۃ کٔژن چیٖزن پٮ۪ٹھ چھِ وٲجِب، مےٚ چھِ تِتھے پٲٹھۍ زکوٰۃ ادا کرٕنۍ۔ یہِ ونٮ۪م خُمُس کٔژن چیٖزن پٮ۪ٹھ چھِ وٲجِب، مےٚ چھِ تِتھے پٲٹھۍ تتھ پٮ۪ٹھ عمل۔ أتھۍ چھِ ونان تقلیٖد۔ یا دوٚیمٮ۪ن الفاظن منٛز ونہٕ بہٕ، انسان چھُ 10 وٲرِس، 11 وٲرِس تام آزاد آسان۔ یِتھ پٲٹھۍ أسۍ لۄکُٹ وۄکُٹ، مثلاً ژھاوٕلۍ بچہِ یا مثلاً گٲو ہُنٛد بچہٕ چھُ آسان، ووٚژھ چھُ، یتھ أسۍ کٲشِر پٲٹھۍ چھِ ونان، اگر یہِ ووٚژھ تھنہٕ پٮ۪وٲنۍ پٮ۪وٲنی وۄٹہٕ چھُ تُلان، أمِس چھِنہٕ أسۍ ہٮ۪کان گُنٛدومُت نالس منٛز ترٲیِتھ کینٛہہ۔ اگر یہِ کٲنٛسہِ زٔمیٖندار سٕنٛدِس ڈوٗرِس منٛز گژھِ، تھٔج نارِ منٛز گژھِ، یہِ تُلہِ اتٮ۪تھ وۄٹہٕ، مگر یہِ صاحبِ، ییٚمہِ سٕنٛز یہِ تھٔج نٲر چھِ آسان، یہِ چھُنہٕ ہٮ۪کان أمِس گٲو وٲلِس کِہیٖنۍ ؤنِتھ۔ دَپان، أمِس کیٛاہ حظ وَنہٕ؟ یہِ ژوٚل أمِس یہِ بَچہٕ 2 دۄہَن ہُنٛد یا 4 دۄہَن ہُنٛد یہِ ووٚژھ، یہِ ژاو اَتھ تھٔج وارِ منٛز، وۄنۍ کیٛاہ وَنَس بہٕ؟ مگر اگر یِہوٚے وٲرشُن ہَکھُر آسہِ، وٲرشُن ووٚژھ آسہِ، یہِ زٔمیٖندار یی لوٗر ہٮ۪تھ، یی تَبَر ہٮ۪تھ، دَپہِ، "ژےٚ تہِ کَرَے کھَش، أمِس تہِ کَرٕ کھَش، ژےٚ بَنی نا أمِس گُنٛدوم تھاوُن؟" یِتھَے پٲٹھۍ چھُ اَمرِ الہی دَپان، خۄدا صٲب، أتھیو ژےٚ پَزی نا ییٚمِس مُجتہد سٕنٛدِس وننس پٮ۪ٹھ عمل کرُن؟ مےٚ چھُے نا ووٚنمُت، اگر ژٕ عمل کرکھ أمۍ سٕنٛدِس وننس پٮ۪ٹھ، چٲنۍ عمل کرٕ بہٕ قبوٗل۔ اگر نہٕ ژٕ أمۍ سٕنٛدِس وننس پٮ۪ٹھ عمل کرکھ، تیٚلہِ نہ بہٕ کرے نہٕ بہٕ چٲنۍ عمل قبوٗل۔ أتھۍ چھِ ونان تقلید۔ تقلید گوٚو یعنی دوٚیمٮ۪ن الفاظن منٛز مُجتہد سُنٛد ونُن، یعنی مےٚ پنٕنۍ مُجتہد سٕنٛز لاکم، مُجتہد سُنٛد گُنٛدوم پننِس ۂٹِس منٛز ترٛاوُن۔ یپٲرۍ مےٚ مُجتہد لمہِ، مےٚ چھُ تٔمۍ سٕے پتہٕ پتہٕ پکُن۔ أتھۍ چھِ ونان تقلید۔ انشاءاللہ امیُک بحث روزو ادامہٕ دِوان۔ أمِس مُجتہد سٕنٛدۍ کم شرٲیِط گژھن آسٕنۍ، کٔمِس مُجتہد سٕنٛز ہٮ۪کہٕ بہٕ تقلید کٔرِتھ؟ فرماوان، اتھ چھِ کینٛہہ شرٲیِط۔ اکھ گژھِ سُہ زِندٕ آسُن، ییٚمۍ سٕنٛز بہٕ تقلید کرٕ، اکھ گژھِ سُہ زِندٕ آسُن۔ دوٚیِم گژھِ أمِس مُجتہدس اتھ پٮ۪ٹھ پانس دسترس آسٕنۍ، أمۍ گژھِ آسُن فتوا دیُتمُت، یعنی یہِ گژھِ عٲلِم آسُن۔ ترٛیٚیِم گژھِ یہِ عٲدِل تہِ آسُن، یعنی یہِ گژھِ نہٕ گۄناہہِ کبیٖرہ آسُن کران کینٛہہ، گۄناہہِ صغیٖرن پٮ۪ٹھ گژھِ نہٕ آسُن اصرار کران۔ یعنی یِم چھِ أمِس مُجتہد سٕنٛدۍ، ییٚمِس مُجتہد سٕنٛز بہٕ تقلید کرٕ۔ اکھ مرد گژھِ آسُن، زنانہِ ہٕنٛز ہٮ۪کہٕ نہٕ بہٕ تقلید کٔرِتھ کینٛہہ۔ زنانہِ ہیٚکہِ مُجتہد بٔنِتھ، ولی مرد ہیٚکہِ نہٕ زنانہِ ہٕنٛز تقلید کٔرِتھ کینٛہہ۔ یہِ گژھِ مرد آسُن۔ اکھ گژھِ شرط چھُس مرد آسُن، بیٚیہِ گژھِ یہِ بالغ آسُن۔ نابالغ اگر مُجتہد بنہِ تہِ، أسۍ ہٮ۪کو نہٕ تٔمۍ سٕنٛدِس وننس پٮ۪ٹھ تقلید کٔرِتھ کینٛہہ، بلکہِ ییٚلہِ یہِ بالغ گژھِ، ادٕ ہٮ۪کو أسۍ أمۍ سٕنٛز تقلید کٔرِتھ۔ ترٛیٚیِم شرط چھُ، یہِ گژھِ عٲقل آسُن، یہِ گژھِ نہٕ بیقل آسُن کینٛہہ۔ یہِ اکھ گژھِ مرد آسُن، بیٚیہِ گژھِ بالغ آسُن، بیٚیہِ گژھِ عٲقل آسُن، بیٚیہِ گژھِ زِندٕ آسُن۔ زِندٕ مۄردٕ سٕنٛز تقلید ہٮ۪کو نہٕ أسۍ کٔرِتھ۔ مثلاً بہٕ گوس وُنی بالغ، بالغ گژھنہٕ پتہٕ یُس زن مےٚ مُجتہد سٕنٛز تقلید ٲس کرٕنۍ، سُہ چھُ موٗدمُت، تٔمۍ چھُ وفات کوٚرمُت۔ بہٕ ہٮ۪کہٕ نہٕ مۄردٕ مُجتہد سٕنٛز تقلید، بلکہِ مےٚ چھِ زِندٕ مُجتہد سٕنٛز تقلید کرٕنۍ۔ یہِ گژھِ عٲدِل آسُن۔ عٲدِل گوٚو گۄناہہِ کبیٖرہ گژھِ نہٕ آسُن کران، گۄناہہِ صغیٖرن پٮ۪ٹھ گژھِ نہٕ آسُن اصرار کران۔ بیٛاکھ شرط چھُ حلال زادٕ گژھِ آسُن۔ یہِ گژھِ نہٕ حرام زادٕ آسُن، یہِ گژھِ نہٕ ولدِ زنا نعوذ باللہ آسُن، أمۍ سٕنٛز تقلید، یہِ گژھِ حلال زادٕ آسُن۔ بیٚیہِ گژھِ سانہِ فقہٕ موٗجوٗب یہِ 12 اِمٲمی آسُن۔ اگر یہِ شےٚ اِمٲمی یا ستھ اِمٲمی آسہِ، أسۍ ہٮ۪کو نہٕ أمۍ سٕنٛز تقلید کٔرِتھ کینٛہہ۔ بیٚیہِ گژھِ بنا بر احتیاطِ وٲجِب چھُ یہِ، یہِ گژھِ ساروٕے مرجعو منٛزٕ عالم آسُن، ساروٕے کھۄتہٕ تھوٚد زانن وول آسُن فقہی مسلن منٛز۔ بیٚیہِ گژھِ نہٕ دُنیاہَس پٮ۪ٹھ زیادٕ لالچی آسُن، یعنی یہِ گژھِ نہٕ حریٖص دُنیا آسُن کینٛہہ، ہُہ تہِ گژھِ مے، یہِ تہِ گژھِ مے۔ یِم نو شرط چھِ، أمِس مُجتہد سٕنٛز ہٮ۪کو أسۍ تقلید کٔرِتھ۔ اَمیُک حُکُم چھُ دِوان کٔہِم اِمام، اِمام حسن عسکری علیہ السلام، فرماوان، أمِس مُجتہد سٕنٛدِس وننس پٮ۪ٹھ ٲسۍزیو عمل کران۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔